بچو، السلام علیکم۔ ٲٹھمہِ جمٲژ ہٕنٛدۍ بچہِ کَڑَن پَنٕنۍ کشمیٖری کِتاب۔ اَتھ مۄکلو اَسہِ ریڈ کراس سوسایٹی سبق اوس اَتھ، سُہ مۄکلو پٔرِتھ۔ وۄنۍ چھِ اَسہِ آز اَمِکۍ سوال کَرٕنۍ۔ گۄڈنیُک سوال چھُ مےٚ تھوٚومُت لیکھِتھ، اِٹلی تہٕ آسٹریلیاہَس درمیان یُس جنگ سَپُد، سُہ وٕچھِتھ کیٛازِ گوٚو ہیز ڈونانٹَس ژۄکھ زَد؟ جواب چھُ اَتھ، ڈونانٹ ییٚلہِ اَتھ اِٹلی تہٕ آسٹریلیاہَس درمیان جنگَس منٛز لاشَن ہٕنٛدۍ ڈھیر وٕچھ گٔمٕتۍ۔ 16 گھنٹَن دوران ٲسۍ اَلہٕ پَلہٕ 40,000 سِپاہ چھۄکہٕ لد تہٕ مارٕ گٔمٕتۍ تہٕ نہٕ اوس لاشَن کانٛہہ تُلان تہٕ چھۄکہٕ لدَن کانٛہہ سَنان۔ دوٚیِم سوال، دوٚیِم سوال چھِ اَتھ، ہیز ڈونانٹ کیٛاہ اپیٖل کٔر پنٛنہِ کِتابہِ منٛز لوٗکَن؟ دَپان تٔمۍ کیٛاہ سا لوٗکَن کٔر پنٛنہِ کِتابہِ منٛز، کُس اپیٖل کٔرٕن؟ اَتھ کِتابہِ منٛز لیکھُن تِمہٕ تبٲہی ہٕنٛدۍ حال تہٕ احوال یُس سلفر ناوٕکِس جنگس منٛز پزمُت اوس تہٕ لوٗکن کٔرٕن اپیٖل زِ جنگس دوران یِم سِپاہ چھۄکہٕ لد آسن گژھان، تِمن راحت واتناونہٕ خٲطرٕ گژھِ اکھ رضاکار تنظیٖم آسٕنۍ۔ بیٛاکھ سوال، عالمی ریڈ کراس سوسایٹی کر آیہِ وجوٗدس؟ یہِ سوسایٹی آیہِ 1863 عیٖسویَس منٛز وجوٗدس منٛز۔ پتہٕ چھُس ژوٗرِم سوال، عالمی ریڈ کراس سوسایٹی ہُنٛد مُل مقصد کیٛاہ اوس؟ جنگس منٛز سپدن واجٮ۪ن تبٲہین ہٕنٛدۍ مُقابلہٕ کرنہٕ علاوٕ وجار گامتٮ۪ن لوٗکن ہٕنٛدۍ نَیہِ سرٕ بحٲلی تہٕ بجٲیی خٲطرٕ انتظام کرن۔ پتہٕ اوس بیٛاکھ سوال، سٲنِس ریاستس منٛز کر آیہِ سوسایٹی وجوٗدس قٲیِم کرنہٕ؟ نہ، وُنہِ کٕم کٕم کامہِ چھِ یہِ تنظیٖم کران؟ یہِ چھُ بیٛاکھ سوال، وُنہِ کٕم کٕم کامہِ چھِ تنظیٖم کران؟ جواب چھُس، اِنسٲنی قدرتن ہٕنٛز رٲچھ کرنہِ، عالمی سطحس پٮ۪ٹھ تمام لوٗکن منٛز بٲے بنٛدُت پٲدٕ کرُن، اِنسانن ہٕنٛدِس زُوس تہٕ صحتس بچٲوِتھ تہٕ عزت کرُن، اِنسانن ہٕنٛدٮ۪ن دۄکھ کم کرٕنۍ، مذہب کِس، زٲژ ہٕنٛدِس تہٕ سیاست کِس ناوس پٮ۪ٹھ اِنسان درمیان بیوٚن نہٕ ورتاوُن۔ پتہٕ چھُس بیٛاکھ سوال، ہندوستانس منٛز کر آیہِ یہِ سوسایٹی قٲیِم کرنہٕ؟ ہندوستانس منٛز آیہِ ریڈ کراس سوسایٹی 1920 عیٖسویَس منٛز قٲیِم کرنہٕ۔ باقٕے وسلام۔